وارٕ کارٕ درٛایہِ جوٚم، بوٗزتھا؟ تہٕ أسۍ دِمو جایہِ جایہِ اطلاع، کوٚتَن وٲتۍ، جگہ تہِ ہاوو سٲری آز حظ۔ پروگرام چھُ اَسہِ اِنشاء اللہ رحمان شامَن، تَمہِ ساتہٕ کَرو أسۍ لایِو، ٹھیٖک چھا؟ أسۍ ہاوو تۄہہِ سورُے، أسۍ رُکو جایہِ جایہِ، رُکو أسۍ، أسۍ ہاوو تۄہہِ سورُے۔ فاینلی وٲتۍ أسۍ فِلحال بانہال۔ بانہال وٲتۍ أسۍ۔ ژٕ وٕچھ جگہ کوٗتاہ رُت چھُ۔ بہٕ چھُس وَنان اَکھ چیٖز، یہِ کوٗتاہ خوٗبصوٗرت جگہ چھُ یہِ کٔشیٖر یا جوٚم، یِہِنٛدِ خٲطرٕ یہِ پٲدٕ کوٚرُن، نبی سٕنٛدِ خٲطرٕ کوٚرُن یہِ پٲدٕ، بہٕ چھُس وَنان سُہ کوٗتاہ خوٗبصوٗرت آسہِ۔ یہِ گوٚو مےٚ فیاض صٲب رباب پلیر، یہِ چھُ روزان سیٖر ہمدانی۔ سیٖر ہمدانی۔ اہن حظ، آ۔ اہن حظ۔ جگر، اگر خون بھی مانگے گا، اسی وقت آ جائے گا۔ اے شُکریہ سر۔ یہِ گوٚو ڈانسر جاوید صٲب، یہِ گوٚو فیاض احمد، یہِ گوٚو بیٛاکھ فیاض احمد، یہِ گوٚو ڈرایور صٲب، یہِ گوٚو مہران صٲب، یہِ گوٚو طارق صٲب۔ طارق صٲب، نظر دِیِو۔ ؤنِو جناب، ؤنِو جناب۔ أسۍ وٲتۍ ٹنلس منٛز۔ ناشتہٕ چھِ ییٚتہِ وَنان، تی سا؟ ٹنل کٔر اَسہِ کراس۔ پانَے کینٛہہ تہٕ۔ واتو أسۍ سرمُلی۔ ٹھیٖک چھا؟ آ، اِنشاءاللہ۔ چلو۔ سرمُلی۔ أسۍ پَرو وۄنۍ نٮ۪مازا وٮ۪مازا۔ یہِ گوٚو سرمُلی۔ بیٚیہِ کَرو اِفطار تہِ ییٚتنٕے۔ اَمہِ پَتہٕ ہاوو تۄہہِ أسۍ وارٕ کارٕ أسۍ کوٚت واتو۔ سرمُلی مسجد شریٖفَس منٛز۔ ییٚتہِ چھِ اِفطار وِفطار زبردست پٲٹھۍ کران، اَصٕل خٲطرٕ دٲری۔ اللہ تعالیٰ کٔرِنۍ یِمَن، کٔرِنۍ اَسہِ تہِ، کٔرِنۍ رحم سارنٕے مُسلمانَن ہٕنٛدٮ۪ن۔ طارق صٲب چھُ روزدار۔ طارق صٲب، تُہۍ کیٛاہ چھِو وَنان؟ طارق صٲب چھُ روزدار۔ طارق صٲب، تُہۍ کیٛاہ؟ تُہۍ ؤنِو مےٚ، تُہۍ کوٚت وٲتِو وۄنۍ وٕنکیٚن؟ أسۍ وٲتۍ سرمُلی، اَسہِ پٔر نٮ۪ماز، ٹھیٖک۔ وۄنۍ کَرو أسۍ اِفطار۔ ٹھیٖک، ٹھیٖک۔ سرمُلی۔ ٹھیٖک۔ اَمہِ پَتہٕ واتو أسۍ اِنشاء اللہ رحمان جوٚم۔ فیاض صٲب، تُہۍ گٔیوٕ اِفطارَس منٛز شٲمِل؟ اہن حظ، آ، اِنشاء اللہ۔ چلو، ٹھیٖک چھُ۔ جاوید صٲب، تُہۍ؟ السلام علیکم۔ تۄہہِ اِفطار کوٚروٕ؟ یہِ گوٚو اَسہِ وۄستہٕ صٲب، ییٚمۍ تہِ کوٚر اِفطار، تی حظ؟ چلو، صحت دِنو خۄدا۔ فیاض احمد، أسۍ کوٚت وٲتۍ وٕنکیٚس؟ تشریٖف چھُو أسۍ جیٚمہِ۔ فیاض احمد، آ، أسۍ وٲتۍ جوٚم۔ باضٲبطہٕ پٲٹھۍ یور، اِفطار تہِ کوٚر اَسہِ وَتی۔ بِلکُل۔ کیٛازِ یَتھ ماہِ رمضانَس منٛز چھُ پٮ۪وان پٔژھۍ پٔژھی پَکُن، کیٛازِ؟ آ۔ یَتھ منٛز چھِ خۄداوند کریٖمَس کُن، أسۍ وٲتۍ جوٚم برابر۔ أسۍ چھِ وٕنکیٚن بِہِتھ ہوٹلَس منٛز تہٕ شامَن لاگو أسۍ پروگرام، اِنشاء اللہ رحمان، سُہ تہِ ہاوو تۄہہِ لایِوَس منٛز، ٹھیٖک چھا؟ السلام علیکم۔ أسۍ وٲتۍ باغ باہو، وۄنۍ گٮ۪وو أسۍ بٲتھ جورا تہٕ بیٚیہِ ما دِمو تھوڑا بہت لایِو۔